اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ کلاس ففتھ، سبجیکٹ چھُ کشمیری، ڈیٹ چھُ 8/9/2020۔ ٹاپک چھُ آز خٲلی جاے پُروٕنۍ۔ چوٗنٛکہِ اَسہِ چھُ پوٚرمُت، یہِ چھُ لیسنہِ منٛز خٲلی جاے۔ لہذا LPG گیسٕچ چھُ دٔلیٖل یُس اَسہِ پوٚر نا گوٚبرو، تِم تہِ خٲلی جایہِ چھِ اَسہِ یِم۔ گۄڈنیُک چھُ LPG چھُ ڈیش ڈیش گژھان۔ اَتھ منٛز چھُ وۄنۍ لیوٚکھمُت وُہِتھ یِرٕ۔ زٕ چیٖز چھِ۔ وُہِتھ چھا گژھان کِنہٕ یِرٕ؟ مگر LPG چھُ وُہِتھ گژھان۔ نمبر 2، گۄڈٕ گژھِ تُج زالٕنۍ تہٕ ڈیش ڈیش گژھِ برنرُک سُچ یَلہٕ ترٛاوُن۔ اَتھ منٛز چھِ لیکھان یہِ پتہٕ، وارٕ تھٲیزیو خیال، پتہٕ اوبلِک ییٚلہِ۔ یعنی دۄیو منٛز چھُ اکھ لاگُن۔ گۄڈٕ گژھِ تُج زالٕنۍ تہٕ پتہٕ گژھِ برنرُک سُچ یَلہٕ ترٛاوُن۔ یعنی گۄڈٕ گژھِ زالٕنۍ تُج۔ سمجھ چھُوا یِوان؟ شاباش۔ سوال نمبر 3، یعنی مطلب ترٛیٚیِم پارٹ۔ اگرے بند کُٹھِس منٛز گیس سمیومُت آسہِ، یکدم اگرے بند کُٹھِس منٛز گیس سمیومُت آسہِ، یکدم گژھِ ڈیش ڈیش بجلی زالٕنۍ، دٲر یَلہٕ ترٛاوٕنۍ۔ ؤنِو سا کُس یِیَس؟ شاباش، دٲر یَلہٕ ترٛاوٕنۍ۔ دٲر یَلہٕ ترٛاوٕنۍ۔ نمبر 4، گیس ییٚلہِ دَزان چھُ کُٹھِس منٛز، وارٕ تھٲیِو خیال۔ گیس ییٚلہِ دَزان چھُ کُٹھِس منٛز، کُٹھِس منٛز چھُ ہوہُک آکسیجن ڈیش ڈیش کیٛاہ گژھان؟ ہُران چھا کِنہٕ کم گژھان؟ شاباش، کم چھُ گژھان۔ لیکھتو اوس ییٚتٮ۪تھ کم گژھان چھُ۔ اَمہِ پتہٕ چھُ لاسٹ پوٗنٛژِم، LPG زالنہٕ سۭتۍ چھُ ڈیش ڈیش آکسیجن کم گژھان تہٕ زہریلی گیس نیران۔ مےٚ باسان، اَتہِ چھُ آکسیجنٕے کم گژھان۔ شاباش، آکسیجن کم گژھان۔ صاف صاف لیکھزیو نوٹ بُکس پٮ۪ٹھ۔ اللہ تعالیٰ کٔرِو کامیاب۔